بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ آز چھُ اَسہِ سبجیکٹ کشمیری، کلاس چھُ فِفتھ، یعنی مطلب پٲنٛژمہِ جمٲژ ہُنٛد۔ آز وٕچھو أسۍ مَد کیٛاہ گوٚو۔ تۄہہِ چھُو چَتَس کہِ مَد چھُ وٕچھُن ضروٗر۔ اَمہِ سۭتۍ نیرِ اَسہِ پھُٹ، اَمہِ سۭتۍ نیرِ اَسہِ واش۔ مَد کیٛاہ سا گوٚو؟ یِمن مَد گوٚبرو وَنان چھِ، یِمو سۭتۍ چھِ آواز ہیوٚر کُن کھسان۔ یعنی الف مد آ، بے الف با، کھٔژ نا ہیوٚر آواز؟ تہٕ لفظ گۄڈٕ یَتھ، وارٕ تھٲیِو خیال، لفظس گۄڈٕ یَتھ الف مد آ پٲٹھۍ تہٕ منٛزس یا پوٚتُس چھُ مِم الف ما پٲٹھۍ لیکھنہٕ یِوان۔ لفظس گۄڈٕ یَتھ، وارٕ تھٲیِو خیال، الف مد آ پٲٹھۍ تہٕ منٛزس یا پوٚتُس چھُ مِم الف ما پٲٹھۍ لیکھنہٕ یِوان۔ لفظس گۄڈٕ یَتھ مد ییٚلہِ یِیہِ، وارٕ بوٗزِو، لفظس گۄڈٕ یَتھ ییٚلہِ مد یِیہِ، تیٚلہِ چھُ الف مد آ پٲٹھۍ لیکھنہٕ یِوان۔ مثلاً، الف مد آ، واو، واو، الف مد آ، بے، آب، سمجھ چھُوا یِوان؟ شاباش۔ الف مد آ، نوٗن، آن، الف مد آ، کھٕ، آکھ، الف مد آ، رے سیٖن، رس، گوٚو آرس، الف مد آ، دال میٖم، دم، گوٚو آدم تہٕ بیترِ، یعنی بیترِ چھُ اتھ سۭتۍ کیٛاہ تھٲومٕژ۔ پتہٕ چھِ ونان أسۍ لفظس منٛزس یا پوٚتُس، لفظس منٛزس یا پوٚتُس ییٚلہِ مد یِیہِ، تیٚلہِ چھُ مِم الف ما پٲٹھۍ لیکھنہٕ یِوان۔ مثلاً، چھ الف چھا، نوٗن چھان، أکیا الف منٛز باگ۔ وارٕ تھٲیزیو خیال۔ گف الف گا، لام گال، الف آو منٛز باگ۔ دھیان تھٲیزیو۔ گف الف گا، ڈال گاڈ۔ چھ منٛز باگ الف، عٲن الف آ، میٖم آم۔ صاد الف صا، صاد الف صا، فے صاف۔ یہِ گوٚو ییٚلہِ منٛزس یِیہِ الف۔ ییٚلہِ وۄنۍ الف انٛدس پٮ۪ٹھ یِیہِ، یعنی پوٚتُس، تتھ لیکھان چھِ أسۍ رٕژھ ہا، گاو الف پتہٕ پتھ کُن۔ گژھٕ ہا، گاو الف لاسٹس پٮ۪ٹھ۔ کرٕ ہا، مرٕ ہا، بیترِ۔ یعنی امہِ پتہٕ چھُ اتھ کیٛاہ تھٲومٕژ؟ یِتھے پٲٹھۍ چھُ مد یِوان استعمال کرنہٕ، سمجھاونہٕ مد کیٛاہ گوٚو۔ امہِ سۭتۍ یِیو تۄہہِ برونٛہہ کُن، گژھیو تۄہہِ آسان پرنس منٛز۔ تہٕ لہذا امیُک تھٲیزیو خیال، یہِ لیکھزیو صاف صاف۔ اللہ تعالیٰ کٔرِنو کامیاب۔